موسم چھُ واریاہ خراب، ہے کھال جلدی آب۔ کُنہِ واریاہس کالس ٹَپَس منٛز ہاکھ چھُ۔ ییٚمہِ ٹَپہٕ منٛز چھَلو، یَتھ منٛز تھاوو یورٕ۔ ترٛٲو ژٕ أمِس نیٚبرٕ۔ تھاوو کَتھ منٛز؟ یَتھ منٛز تھاوو نا یہِ سۭتۍ۔ کوٗتاہ ترٛیش اَن تَتھ، یوٗت کَم تھاوو ترٛیشَس منٛز۔ اَن ییٚتہِ کَڑو بیٚیہِ چھۄکھ۔ کورِ تمام برادٔری چھِ یِوان اپیٖل کرنہٕ، اَندَر بِہِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ یَپٲرۍ کِنۍ چھِ مےٚ گۄڈٕ اوٹ مونمُت اَصٕل پٲٹھۍ، اَتھ چھُ مےٚ رٮ۪سٹ تہِ دیُتمُت۔ گۄڈٕ کَرٕ بہٕ ژوٚٹ، ژوٚٹ تھاوٕ بہٕ کٔرِتھ، چاے تہِ چھِ مےٚ کٔرمٕژ۔ تَمہِ پَتہٕ چھِ اَسہِ وارِ منٛز گژھُن، وارِ منٛز چھِ اَسہِ اَکھ ہاکہٕ رَنٛد کَڑٕنۍ۔ اوٚبُر تہِ چھُ واریاہ، موسم چھُ خراب، پھر بھی وٕچھو سۄ ہاکہٕ رَنٛد اَکھ شیرو کٔڑِتھ، پَتہٕ وٕچھو کیٛاہ کَرو۔ سُے اَکٕے رَنٛد چھِ اَسہِ وارِ منٛز۔ تُہۍ وٕچھزیو یہِ ویٖڈیو اینڈَس تامَتھ۔ چَنلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرزیو سَبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرزیو ضروٗر فالو۔ ژوٚٹ بنوو مےٚ اَمہِ موٗجوٗب، مےٚ اوس واریاہ ویٖوٲرسو ووٚنمُت، اَتھٕ سۭتۍ کِتھ پٲٹھۍ چھِ ژوٚٹ بَناوان۔ آز ہاوٕ بہٕ تِمَن تہِ بہٕ کِتھ پٲٹھۍ چھَس اَتھٕ سۭتۍ ژوٚٹ بَناوان۔ اوٹ چھُ مےٚ اَصٕل پٲٹھۍ مونڈمُت، وۄنۍ بَناوٕ بہٕ اَتھ پیر۔ پیر بَنٲیِتھ کِتھ پٲٹھۍ بَناوٕ بہٕ ژوٚٹ اَتھَس پٮ۪ٹھ، تِم ویٖوَر وٕچھَن ویٖڈیو اینڈَس تامَتھ، تِمَن تہِ لَگہِ پَتہ اَتھٕ سۭتۍ کِتھ پٲٹھۍ چھِ ژوٚٹ بَناوان۔ أسۍ چھِنہٕ چَکلَمَس پٮ۪ٹھ بیلَن سۭتۍ ژوٚٹ بَناوٲنی کِہیٖنۍ، کیٛازِ مےٚ چھَنہٕ تَگٲنی تَتھ پٮ۪ٹھ ژوٚٹ بَناوٕنۍ۔ بہٕ چھَس بَناوان ژوٚٹ اَتھَس پٮ۪ٹھ، چاہے سُہ مَکاے ژوٚٹ ٲسِن، مٲدٕ ژوٚٹ ٲسِن، کانٛہہ تہِ ژوٚٹ ٲسِن، بہٕ چھَس بَناوان اَتھَس پٮ۪ٹھ۔ گۄڈٕ بَناوٕ بہٕ یَپٲرۍ کِنۍ پیر، تَمہِ پَتہٕ بَناوٕ بہٕ ژوٚٹ۔ وۄنۍ مۄکلٲے مےٚ پیر بَنٲیِتھ، وۄنۍ بَناوٕ بہٕ ژوٚٹ۔ ژوٚٹ وٕچھِو، ژوٚٹ کِتھ پٲٹھۍ بَناوٕ بہٕ اَتھَس پٮ۪ٹھ۔ تھوڑا چھِ معموٗلی اَتھ پرٛٮ۪س دِنۍ گۄڈٕ۔ پَتہٕ چھِ اَتھَس پٮ۪ٹھ کَڑُن یہِ اوٚنٛگجہِ ٹٮ۪نٛڈیو سۭتۍ سایڈَس سایڈَس، کیٛازِ دٔنٛدٕر گژھِ نہٕ اَتھ تھوڑا موٚٹ روزٕنۍ کینٛہہ، دٔنٛدٕر گژھِ زٔہِج گژھٕنۍ۔ پَتہٕ چھِ ژوٚٹ بَناوٕنۍ اَتھَس پٮ۪ٹھ۔ یِتھَے پٲٹھۍ چھِ یہِ اوٚنٛگجہِ ٹٮ۪نٛڈٮ۪ن سۭتۍ کَڑٕنۍ، زٔہِج گژھِ یہِ گژھٕنۍ۔ وٕنہِ چھِ تھوڑا بہت بیٚیہِ کَڑٕنۍ یہِ۔ پَتہٕ چھِ اَتھ دۄیو طرفہٕ تیٖل مَتھُن، دارا تیٖل چھُ مَتھُن۔ ییٚلہِ أسۍ دۄیو طرفہٕ اَتھ تیٖل مَتھو، یہِ ژوٚٹ چھِ اَصٕل گژھان۔ تَمہِ پَتہٕ چھِ یہِ ژوٚٹ پانَے نیران اَتھَس پٮ۪ٹھ، کیٛازِ یہِ چھِ یہِ دارا تیٖل سۭتۍ نرما۔ پَتہٕ چھِ اَتھ ژَنٛجہِ پانٛژھ شےٚ لَگان اَتھَس پٮ۪ٹھ، پَتہٕ چھِ ژوٚٹ پانَے نیران۔ تُہۍ وٕچھزیو یہِ ویٖڈیو اینڈَس تام، بہٕ کِتھ پٲٹھۍ بَناوٕ اَتھَس پٮ۪ٹھ ژوٚٹ۔ تَمہِ پَتہٕ چھُ اَسہِ وارِ منٛز تہِ گژھُن۔ سُہ وِو تہِ ہاوٕ بہٕ پنٛنٮ۪ن ویٖوٲرسَن، وارِ منٛز کیٛاہ چھُ اَسہِ آز تہٕ وارِ منٛز کوٗتاہ ہاکھ کوٚڑ اَسہِ تہٕ کوٗتاہ چھُ اَسہِ تَتہِ وٕنہِ۔ گۄڈٕ مۄکلاو بہٕ ژوٚٹ کٔرِتھ، تَمہِ پَتہٕ نیرو أسۍ وارِ منٛز۔ اَن تٲو یُکنُے وَلَے۔ اَصٕل پٲٹھۍ چھِ یَتھ ژۄچہِ پھیُر دیُن دۄنوَیو طرفہٕ، مَتھُن چھُ اَتھ اَصٕل پٲٹھۍ تیٖل۔ اَسہِ گژھِ ژوٚٹ اَصٕل پٲٹھۍ کرٛسپی گژھٕنۍ، زیادٕ نرم تہِ گژھِ نہٕ روزٕنۍ کینٛہہ، تیٖل تہِ گژھِ اَصٕل آسُن، گٮ۪و ٲسِن یا تیٖل ٲسِن۔ اَکہِ طرفہٕ موٚتھ اَتھ تیٖل، وۄنۍ چھُ دوٚیمہِ طرفہٕ مَتھُن۔ ماشاء اللہ، وۄنۍ مۄکلٲے اَسہِ یَپٲرۍ کِنۍ ژۄچہِ تہِ کٔرِتھ۔ یہِ چھُ وۄزُل اوٹ، یہِ چھُنہٕ سُہ سفید اوٹ کینٛہہ۔ ٲٹِس منٛز چھِ اَکھ زٕ قٕسٕم آسان، اَکھ چھُ سفید اوٹ آسان، بیٛاکھ چھُ وۄزُل اوٹ آسان۔ أسۍ چھِ وۄزلِس ٲٹِس ژۄچہِ بَناوان، اَتھ چھِ ژوٚٹ واریاہ لَذتی گژھان۔ میٛانہِ ژۄچہِ کَس آیہِ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کُس چھُ اَتھَس پٮ۪ٹھ ژوٚٹ بَناوان، تہِ تہِ ؤنۍزیو۔ یِمَن چھُ وۄنۍ بیٚنہِ تیٖل واریاہ موٚتھمُت، وۄنۍ چھِ یِم نرم روزان۔ وۄنۍ گژھو أسۍ وارِ منٛز۔ وَلہٕ سِسٹَر، ژیر گوٚو، یَتھ کھولُن اوٚبُر بیٚیہِ۔ وۄنۍ گژھِ نہٕ روٗد پیوٚن۔ ہاکہٕ رَنٛد اَکھ چھِ کَڑٕنۍ، سُہ کَڑو اَمہِ وارٕ کارٕ جلدی گَرٕ۔ اوٚبُر کھولُن بیٚیہِ، اللہ تعالیٰ گژھِ رحم کَرُن۔ راتھ تہِ پیوٚو واریاہ ڈوٹھ یورٕ۔ یِمَن چھِ کینٛہہ فٕلاوَر درٛامٕتۍ، باقٕے اِنشاء اللہ گژھو أسۍ صُبحَس بیٚیہِ مارکیٹ۔ کَرٕنۍ چھِ تھوڑا بیٚیہِ فٕلاوَرَن ہٕنٛز شاپِنٛگ، سُہ ویٖڈیو کَرٕ بہٕ تۄہہِ سۭتۍ شِیر۔ فِلحال نیرو أسۍ گۄڈٕ وارِ منٛز، اَسہِ چھُ تَتہِ کینٛہہ ہاکھ کَڑُن۔ وَلَے دَپَس وَل جلدی، بہٕ تُلَے ٹَب، بیٚیہِ تُلو کرٛیڈ اَکھ زٕ، گاسہٕ چھُ مٔمی تُلمُت۔ مےٚ چھُنہٕ پانہٕ تَران سَمٕجھ کینٛہہ، یِم کیٛاہ چھِ؟ یہِ کیٛاہ چھُ نیران یِمَن یہِ؟ یہِ کیٛاہ نیران یِمَن یہِ؟ ژےٚ ما سَمٕجھ تَران؟ بیول نیران۔ بیول ہا؟ بہٕ ٲسٕس وٕچھان یہِ کیٛاہ نیران۔ گگرایا کَرن بیٚیہِ، خۄدایا رحمہ کٔرۍ زِ، مےٚ نیرو بَس۔ ہتا رَٹ دسترخوان اُکنُے۔ رَٹ چھاتہٕ تہِ أتھۍ، مےٚ تُل مےٚ کرٛیڈ اَکھ تہِ۔ ٹَپسے منٛز رَٹ، بیٚیہِ پَکناو پھٮ۪رَن اَکھ زٕ۔ روٗد ما ہیٚکہِ پٮ۪تھ، موسم چھُ واریاہ خراب۔ رَٹ چھاتہٕ تہِ ییٚتھۍ منٛز، مےٚ تُل کرٛیڈ۔ چاے چھِ بَنٲیِتھ، ژوٚٹ تہِ چھِ بَنٲیِتھ، یِمَن دِیٖزِ وۄستَن چاے، أس درٛاے۔ وَلہٕ کر، موسم چھُ واریاہ خراب، واریاہ اوٚبُر چھُ، اللہ تعالیٰ گژھِ وۄنۍ رحم کَرُن۔ واریاہَن جایَن چھُ ڈوٹھ تہِ پیوٚمُت، سٲنِس گامَس منٛز تہِ پیوٚو ڈوٹھ، مگر وۄنۍ شُکُر خۄدایَس کُن، کَمٕے پیوٚو، زیادٕ پیوٚو نہٕ کینٛہہ۔ شُپیَن سایڈَس چھُ واریاہ پیوٚمُت، واریاہ ڈوٹھ چھُ تورٕ پیوٚمُت۔ اللہ تعالیٰ کٔرِنۍ سانٮ۪ن حالَن پٮ۪ٹھ رحم، مگر موسم چھُ واریاہ خراب۔ روٗد پیٚیہِ زَرے بیٚیہِ، ہہ؟ انداز چھُ گژھان روٗد پیٚیہِ بیٚیہِ۔ مطلب، یہِ جلدی أسۍ شیرو ژٕ ہاکہٕ رَنٛد کٔڑِتھ۔ اللہ تعالیٰ کَرِ رحم، مہ ہیٚیِو ٹٮ۪نشَن۔ ہاے؟ نہ، اَسہِ أنۍ پھٮ۪رَن زٕ سۭتۍ۔ وۄنۍ کیٛاہ کَرو؟ أسۍ وٲتۍ یور تہٕ روٗد حظ چھُ تیار، مگر روٗد حظ چھُ تیار۔ کَتہِ أنۍ؟ اَسہِ أنۍ پھٮ۪رَن زٕ، بیٚیہِ اوٚن چھَتہٕ۔ وَلہٕ سہلٕے حظ چھُ، کیٛاہ کَروس؟ وۄنۍ پیٚیہِ تہٕ روٗد۔ آب وٲر حظ چھِ اوٚدُر رَب ہِش۔ ژٕ وٕچھ روٗد کوٗتاہ چھُ پیوٚمُت راتھ۔ ڈوٹھ روٗد۔ بہٕ تھاوٕ ییٚتی کرٛیڈ تہٕ بیٚیہِ یِم فِلحال۔ اوہ اوہ، یَتھ حظ چھِ لَتھ گژھان ؤسِتھ۔ کَمی اوس کَڑُن، اَتھ لَگہِ ہے نہٕ کِہیٖنۍ۔ کۭژاہ رَب چھَس کھَسان؟ گاسہٕ اوٚن تۄہہِ سورُے؟ او، یَتھ حظ چھِ واریاہ رَب کھَسان، ہے، واریاہ رَب کھَسان۔ ہا ہا، اَتھ گژھِ فان ییٚتہِ تہٕ۔ تیٚلہِ؟ شِشتٕریا! ژیر گوٚو، ییٚتہِ چھُ روٗد تیار، وَلہٕ پَتہٕ ژھٲنٛڈِو گِش۔ وٕنکیٚنَس کیٛاہ گِش ژھٲنٛڈِو تُہۍ، یورٕ چھُ روٗد تیار۔ گیٹ کر بنٛد۔ کترلا۔ یہِ چھِ أدٕر واریاہ زٔمیٖنٕے۔ روٗد پیوٚوا کم؟ اورٕ کُس بَلاے ہیٚکہِ تٔرِتھ؟ تَلہٕ وٕچھ رَب کٔژ تامَتھ کھٔژ۔ ژٕ کَتھ پٮ۪ٹھ بیٚہکھ ییٚتہِ؟ آز اوس نہٕ کَڑنُے، اَتھ ٲسۍ دۄہَس ترٛےٚ رِنٛد، کیٛاہ کَرو یَپٲرۍ تاپھ؟ وۄنۍ چھِ ہاوان آز تہِ روٗد، صُبحَس تہِ چھُ نیٖری روٗد۔ نہ ہیٚلہِ۔ یہِ چھُ ہیٚلہِ درٛامُت ییٚکیٛاہ۔ ہورا مۄکلایا ہورٕ سٲرسٕے کٔڑِتھ، یہِ چھُ وَنان۔ رٔٹِو، رٔٹِو، تُل جلدی جلدی، آز چھِ روٗد تیار۔ روٗد پھیریا وٲلِن مگر، ہے مما جلدی کر۔ وۄنۍ چھِ أسۍ خۄداے، یورٕ چھُ گژھان وۄزمُل۔ خۄدایا کر خۄدایا رحم۔ رحم یہِ کر، کر ژٕ جلدی جلدی گنٛڈ رٔٹۍ، پَتہٕ چھَلو گرِ ہاکھ، وۄنۍ کَتہِ چھَلو ییٚتہِ؟ وۄنۍ گگراے گژھان۔ ہورٕ تمام برادٔری چھِ یِوان اپیٖل کرنہٕ، اندر بِہِو۔ کیٛاہ گٔے؟ وَلہٕ اورٕ اعلان کیٛاہ تۄہہِ کران؟ بیٚیہِ اعلان چھِ کران کیٛاہ تام ہورٕ۔ یا أدراونہِ۔ ژٕ کیٛاہ چھِ؟ بہٕ کَڑٕ ٹَپَس منٛز۔ کُجا بَرِس کالَس ٹَپَس منٛز ہاکھ چھُ۔ مےٚ روٚٹمُت چھاتہٕ پٮ۪ٹھ، تُہۍ کیٛاہ رٔٹِو پٮ۪ٹھ؟ گٔژھِو أدٕرۍ۔ مےٚ اوٚن پَنُن چھاتہٕ سۭتۍ۔ تۄہہِ ما أنِو سۭتۍ؟ وَلہٕ تھاوِ یِم چھَلو یِم ہاکہٕ بٲے 10-20۔ نیرو گَرٕ، یَتھ ووٚن روٗد۔ یورٕ چھُ ہوا تہِ، موسم چھُ واریاہ خراب۔ یَتھ حظ چھِ زٔمیٖنَس لَتھ گژھان ؤسِتھ، وٕچھ۔ اوہ، اوہ۔ کیٛاہ گوٚو؟ موسم چھُ واریاہ خراب، بیٚیہِ کھال جلدی آب۔ آب تاج بَنان کینٛہہ نہٕ، وٕچھ میٛٲنۍ گگر اَتھ منٛز۔ تَتھ ہورٕ ژوٚپ صاف۔ واریاہ آب۔ خدایا کرتا رحم میانہِ رۄبا۔ ییٚمہِ ٹرٛپہٕ منٛز چھَلو، یَتھ منٛز تھاوو یورٕ۔ ترٛٲو ژٕ أمِس نیٚبرٕ۔ تھاوو کَتھ منٛز؟ یَتھ منٛز تھاوو نا یورٕ سۭتۍ۔ یوٗتاہ کرٛیڈ اَن تَتھ، یوٗت کَم تھاوو کرٛیڈَس منٛز۔ اَن ییٚتہِ کَڑو بیٚیہِ اَکھ چھۄکھ۔ وٕچھ ہوا کوٗتاہ چھُ۔ کَڑو اَتھ منٛز صاف گرٛاے، یَتھ منٛز کَڑو رَب۔ رَب نیرِ سٲرٕے یَتھ منٛز صاف روزِ ہُتھ منٛز۔ اَن ژٕ وَلہ کرٛیڈ گوٚبرا جلدی۔ ژٕ وٕچھ روٗد تہِ چھُ پٮ۪وان، مگر اَسہِ زَن چھُنہٕ باسان کینٛہہ۔ ڈورٮ۪ن کوٗتاہ آب چھُ۔ وۄنۍ کیٛاہ کَرو؟ اَسہِ دَپے یہِ ہاکہٕ رَنٛد اَکھ مۄکلہِ، مۄکلہِ ٹٮ۪نشَن۔ پَتہٕ اوس زٔمیٖن گژھِ ہے أکِس دۄن دۄہَن خۄشِک شہرَس وِڈٕر لٲگِتھ۔ وۄنۍ روزِ اَڑِ لیٚچہِ تہٕ وۄنۍ کٔر اَسہِ کینٛژھا ہاکہٕ کِلوٗ 8-10 کٔڑۍ تہٕ بَس۔ باقٕے روٗد سورُے أتی۔ وَلَے۔ مطلب دوٚرُے کوٚرُن، روٗد وولُن نہٕ وۄنۍ۔ خۄدا صٲبَن کوٚر رحم، یہِ شیرو سٲرٕے ہنا کٔڑِتھ۔ مگر ییٚتہِ چھےٚ کَم میٚژ کھسان۔ اوہ، اوہ، اوہ۔ چھِ؟ وۄنۍ چھِ یِژٕے ہنا، باقٕے مۄکلومُت چھِ اَسہِ وارِ منٛز سورُے کٔڑِتھ۔ ہورٕ تہِ یَتھ اوس سٲرسٕے ژھاکھ، یُس یَپٲرۍ یہِ خٲلی زٔمیٖن چھِ، گاسہٕ تہِ اوس اَتھ، سُہ تہِ کوٚڑ اَسہِ نٮ۪بَر۔ وۄنۍ روزِ یہِ اَکھ رَنٛد، یہِ تہِ مۄکلاوو تہٕ شیروس پَتہٕ گاسہٕ کٔڑِتھ۔ اللہ تعالیٰ گژھِ وۄنۍ تاپھ کَرُن۔